اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھُ class fifth, subject Kashmiri. Topic کیٛاہ سا ٲسۍ أسۍ پَران؟ مہاراجا گُلاب سِنٛگھ۔ آز کَرو أسۍ اَمِکۍ کینٛہہ سوال، یعنی جملہٕ پوٗرٕ، جملہٕ کٔرِو پوٗرٕ۔ مثال، تَس گٔژھ دۄہَے گُرۍ سوٲرۍ آسٕنۍ۔ ژےٚ گٔژھٕے دۄہَے چھُٹی آسٕنۍ۔ بہٕ گوٚژھُس ییٚمہِ مُلکُک بادشاہ آسُن۔ سُہ گوٚژھ کالہٕ پگاہ ماسہِ ہُنٛد گرٕ گژھُن۔ تِم گٔژھۍ آز گرِ آسٕنۍ۔ اچھا، سُہ گوٚژھ 4 بجہِ تام ووتمُت آسُن۔ وۄنۍ چھُ ترٛیٚیِم سوال، یِمن رِشتہٕ دارن ہُنٛد ناو ؤنِو تہٕ لیکھِو۔ یعنی مٲلِس سٕنٛز بیٚنہِ کیٛاہ واتہِ؟ مٲلِس سٕنٛز بیٚنہِ واتہِ پۄپھ۔ یعنی ماجہِ ہٕنٛز بیٚنہِ ماس۔ ماجہِ ہٕنٛز بیٚنہِ گٔے ماس۔ ماجہِ ہٕنٛز موج، سُہ گٔے نانۍ۔ اچھا، مٲلِس سٕنٛز موج، تَتھ وَنو أسۍ دٮ۪د۔ یعنی مٲلِس سُنٛد بوے، یَتھ أسۍ انگریزی پٲٹھۍ چھِ وَنان انکل تہِ، مگر کٲشِر پٲٹھۍ وَنوس أسۍ پِتٕر۔ ماجہِ ہُنٛد بوے، یُس ماجہِ ہُنٛد بوے چھُ آسان، سُہ چھُ آسان، یعنی کَمہِ گَرٕ چھُ آسان، اگر تٔمِس ماجہِ بوے آسہِ، سُہ چھُ واتان اِنسانَس مام۔ یعنی ماجہِ ہُنٛد بوے واتہِ مام۔ مٲلِس سٕنٛدِس بٲیِس سٕنٛز گَرٕ واجِنۍ، یُس مول چھُ آسان، تٔمۍ سُنٛد بیٛاکھ بوے چھُ آسان، تٔمۍ سٕنٛز گَرٕ واجِنۍ، یعنی تٔمۍ سٕنٛز خانٛدارِنۍ کیٛاہ واتہِ؟ سُہ واتہِ مٲلِس سٕنٛدِس بٲیِس سٕنٛز گَرٕ واجِنۍ گٔے پیٚچِنۍ۔ یعنی یہِ ہسا آسہِ یَتھ أسۍ چھِ وَنان انگریزی پٲٹھۍ، أسۍ چھِ لیکھان آنٹی وَنان کٲنٛسہِ۔ یعنی پِترٕ سٕنٛز خانٛدارِ، تَس چھِ وَنان پیٚچِنۍ۔ ماجہِ ہٕنٛدِس بٲیِس سٕنٛز گَرٕ واجِنۍ، یُس ماجہِ ہُنٛد بوے چھُ آسان، تٔمۍ سٕنٛز گَرٕ واجِنۍ خانٛدارِ، تَس چھِ وَنان أسۍ قۄدرٔتی مامہٕ سٕنٛز خانٛدارِ گٔے مامٕنۍ۔ یعنی سُہ چھُ آسان ماجہِ ہٕنٛدِس بٲیِس سٕنٛز، ماجہِ ہُنٛد بوے چھُ آسان اِنسانَس مام، تٔمۍ سٕنٛز گَرٕ واجِنۍ ییٚلہِ چھُ آسان، یعنی تٔمۍ سٕنٛز گَرٕ واجِنۍ واتہِ قۄدرٔتی مامٕنۍ، لہذا ماجہِ ہٕنٛدِس۔